کہِ نفس کِتھ کٔنۍ ترٛوو صحابو؟ حضرت زید بن حارث اوس صحابی اکھ، لۄکُٹ صحابی۔ یہِ کیٛاہ اوس؟ یہِ ہیوٚت مٔلۍ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، وقف کوٚرُن خدمت خٲطرٕ رسول نازنینس۔ کُس خاتوٗن؟ ییٚمۍ پنُن نفس، پنٕنۍ دولت، پنُن عزت حوالہٕ کوٚر رسول نازنینس۔ ٹاٹھہِ نبی، مےٚ چھُ واریاہ وُچھمُت، لیکن ژےٚ ہیوٗ کمال وول وُچھُم نہٕ کانٛہہ۔ یا رسول اللہ، مےٚ چھُ واریاہ وُچھمُت، لیکن ژےٚ ہیوٗ پاک دامن وُچھُم نہٕ کانٛہہ۔ یا رسول اللہ، مےٚ چھُ واریاہ وُچھمُت، لیکن ژےٚ ہیوٗ امیٖن تہِ وُچھُم نہٕ کانٛہہ۔ اکٕے صوٗرت چھم باسان، پنُن پان کرہاے فدا یِمن قدمِ مبارکن محمد عربیس صلی اللہ علیہ وسلم۔ حضرت خدیجۃ الکبریٰ، سُہ نسبت، سُہ انسیت، سُہ محبت، سُہ الفت گٔیس رسول کریم صلی اللہ علیہ وسلمن سۭتۍ۔ اکہِ دۄہ ٲس، بخاری شریفٕچ روایت چھُ، اکہِ دۄہ ٲس یِہوٚے حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا جبل نورس کھسان۔ ربِ کائناتن سوٗز جبرائیل علیہ السلام ٹاٹھہِ نبی صلی اللہ علیہ وسلم۔ ربِ کائنات فرماوان، اورٕ چھُ حضرت خدیجۃ الکبریٰ تۄہہِ خٲطرٕ زادِ راہ انان، تُہنٛدِ خٲطرٕ توشۂ زندگی انان، تُہنٛدِ خٲطرٕ کھٮ۪ن چٮ۪نُک سامان انان، پلو انان چھٔلِتھ۔ یا رسول اللہ، رب حض ونان أمِس خدیجۃ الکبریٰ ہس، ؤنۍزیو میانہِ طرفہٕ سلام۔ میانہِ طرفہٕ۔ حضرت خدیجہ پنُن پان مت، أمۍ ہیوٚت غلام اکھ، یس تِمن دۄہن سُہ اوس آزاد، لیکن چوٗنٛکہِ روومُت اوس مٲلِس ماجہِ۔ کس؟ روومُت اوس مٲلِس ماجہِ۔ أمۍ ہیوٚت یہِ مٔلۍ، أمِس گٔے بوٗلۍ۔ یُس یہِ مسجد منٛز بوٗلۍ چھِنہ گژھان، اتھ چھِ ونان بابُ بیع من یزید۔ یہِ چھِ پانہٕ کٔرمٕژ رسول رحمتن۔ کُس؟ 10,000، 30,000، 40,000، 50,000۔ اتھ منٛز چھِ مگر مایوسی گژھان ییٚتہِ۔ مثال، مسجد ہُنٛد کانٛہہ چیٖز چھُ ہیوٚن یا کُنہِ نیک کامہِ ہُنٛد کانٛہہ چیٖز چھُ ہیوٚن، پتہٕ چھِ أمِس بوٗلۍ گژھان۔ کیٛاہ چھُ گژھان؟ بوٗلۍ ییٚلہِ گٔے، اتھ منٛز ییٚمۍ 10,000 دِتۍ، پٮ۪ٹھٕ دِژ بیٚیہِ کرٛیکھ، ہے، میٛٲنۍ گٔے 20,000۔ بیٚکۍ دِژ کرٛیکھ، میٛٲنۍ گٔے 30,000۔ بیٚکۍ دِژ کرٛیکھ، میٛٲنۍ گٔے۔ ترمذی منٛز پٔرۍزیو، بابُ بیع من یزید چھُ امام ترمذی رحمۃ اللہ علیہن باب اکھ قٲیِم کوٚرمُت۔ یہِ بوٗلۍ اوس پانہٕ دِوان جناب محمد عربی صلی اللہ علیہ وسلم۔ وٕچھ اتھ منٛز مایوسی، اتھ منٛز گژھِ سمجھُن۔ 10,000 وول گژھِ نہٕ سمجھُن کہِ بہٕ گوس ذریعہ محروم۔ نہ، نہ۔ ہاں، یہِ چھُ۔ ییٚمۍ 10,000 دِتۍ نا، تٔمِس ٲس وُسعت یِژٕے۔ کیٛاہ ٲس؟ ییٚلہِ سُہ پتھ ہٹاونس، سُہ گژھِ نہٕ پتہٕ ہارُن، سُہ گژھِ نہٕ مایوس گژھُن کینٛہہ۔ رۄبن دوٚپ تتھ، چون ناو لیوٚکھ مےٚ امہِ نیک کامہِ ہٕنٛدٮ۪ن خریٖدارن منٛز، ژٕ تہِ گژھکھ نہٕ محروم کینٛہہ، اگر نہٕ ژٕ دِکھ تہِ کِہیٖنۍ۔ کیٛازِ رۄب چھُ فٲصلہٕ کران کٕمن پٮ۪ٹھ؟ لہذا منٛزٕ گژھِ سُہ نفر تہِ۔ تٲریٖخی روایت اکھ چھُ، حدیثو سۭتۍ چھُنہٕ یہِ ثٲبت کینٛہہ، لیکن ونان چھُ، لیکن سانہِ عبرت خٲطرٕ ونو۔ فرماو، ییٚمہِ ساتہٕ یوسف علیہ السلامس خریٖدٲری گٔے، کیٛاہ گٔے؟ یوسف علیہ السلامس، لیکن ساتھ ونو، قرآن حدیثس منٛز چھُنہٕ یہِ کُنے جایہِ پوٚرمُت، تٲریٖخی روایت اکھ چھُ یہِ۔ لیکن عبرت خٲطرٕ چھُ، چانہِ تہٕ میانہِ عبرت خٲطرٕ یہِ ٹھیٖک۔ ییٚلہِ درٛایہِ، عزیزِ مصر چھُ یوسف علیہ السلامس مٔلۍ ہٮ۪وان۔ کیٛاہ چھُ ہٮ۪وان؟ اور یہِ بوٗلۍ ٲس عجیٖب۔ یہِ بوٗلۍ ٲس، وَشَرَوْهُ بِثَمَنٍ بَخْسٍ دَرَاهِمَ مَعْدُودَةٍ وَكَانُوا فِيهِ مِنَ الزَّاهِدِينَ. وَقَالَ الَّذِي اشْتَرَاهُ مِصْرَ امْرَأَتِهِ۔ رۄب دپان، یہِ آو کھوٚٹِس پونٛسس کٕننہٕ۔ کُس؟ یعنی ہے عزیزِ مصر، اگر ژےٚ میون پیغمبر مٔلۍ تہِ ہیوٚتتھن، لیکن یوٗتاہ دیُتُتھ ژےٚ أمِس کم قۭمتھ، یہِ ہیوٚتتھن ژےٚ کھوٚٹٮ۪ن پونٛسن۔ کیٛاہ ہیوٚتتھن؟ اتہِ چھِ بٔڑ موجا اکھ تہِ پکان، یہِ چھِ پکان معموٗلی پنٕنۍ پوٗنٛجی ہٮ۪تھ۔ أمِس دوٚپُکھ، ہے بٔڑ موج، ژٕ کوٚت دوران؟ فرمونس، بہٕ ہٮ۪من یوسف علیہ السلام مٔلۍ۔ أمِس ؤتھۍ یورٕ، دوٚپنَس، موج، ژےٚ چھےٚ نا پتہ تَس کُس چھُ مٔلۍ ہیٚنہِ درٛامُت؟ تَس چھُ وقتُک بادشاہ مٔلۍ ہیٚنہِ درٛامُت۔ چٲنۍ چھَنہٕ تَتہِ حیثیتٕے کانٛہہ۔ قربان لٔگِو تَتھ جوابَس، میٛانیو نوجوانو۔ یہِ بٔڑ موج چھِ وَنان، مےٚ چھُ یہِ پتہ میٛٲنۍ اوقات کیٛاہ چھُ، مےٚ چھُ یہِ پَے بہٕ ہٮ۪کَن نہٕ یوسف علیہ السلام مٔلۍ ہٮ۪تھ کینٛہہ، لیکن مےٚ چھُ اُمید یُتھُے روزِ قیامتٕکۍ دۄہ یوسف علیہ السلام سٕنٛدٮ۪ن خریٖدارن ہُنٛد ناو وۄتھِ، میون ناو تہِ تُلہِ پروردگار۔ میون ناو تہِ تُلہِ کُس؟ لہذا ییٚمۍ بوٗلۍ دِژ، کیٛاہ دِژ؟ بوٗلۍ۔ ہر کانٛہہ گژھِ دیُن۔ میٛٲنۍ حظ 10,000، میٛٲنۍ حظ 20,000۔ لیکن وۄنۍ گژھِ نہٕ تس، کُنہِ ساتہٕ چھُ کانٛہہ نفر، یاد تھٲیزیو، غبنِ فاحش نِش چھُ منع کوٚرمُت محمد رسول اللہ، یعنی بیٛاکھ مُسلمان پھساونہٕ نِش، بیٚکِس مُسلمانس کھُلہٕ دھوکہٕ دِنہٕ نِش، امہِ نِش کوٚر منع جناب رسول کائنات۔ کیٛاہ مطلب غبنِ فاحش؟ اکھ نفر چھُ امہِ موٗجوٗب بوٗلۍ دِوان، بہٕ پھساوکھ سٲلِم۔ تٔمِس چھُنہٕ رٹُن، تٔمِس چھُنہٕ یہِ چیٖز رٹُن، سُہ چھُ سیوٚدُے ونان، 50,000 پٮ۪ٹھ میانہِ طرفہٕ حظ 1,10,000۔ یہِ کَمہِ موٗجوٗب؟ یہِ زِ بیٛاکھ دِیہِ 1,20,000، تاکہِ ہم پٮ۪ن سٲلِم۔ یہِ تہِ گژھِ نہٕ مقصوٗد آسُن، بولی دے دو۔ کیٛازِ بوٗلۍ چھِ دِژمٕژ پانہٕ جناب رسول کائنات۔ گۄڈٕ ؤنۍ تو مےٚ، تَتہِ کیٛاہ عالم آسہِ ہے، ییٚلہِ بوٗلۍ آسہِ ہے رسول پاک دِوان؟ صحابہ آسان نہ زُو دِوان یورٕ۔ ییٚلہِ حضرت خدیجۃ الکبریٰ رضی اللہ عنہا چھُ مٔلۍ ہٮ۪وان حضرت زید بن حارثس، رسول رحمت چھِ أمِس پانس سۭتۍ تھاوان۔ کیٛاہ چھِس تھاوان؟ وۄنۍ گوٚو دٔرِتھ کتھ، زید بن محمد، زید بن حارث گوٚو مٔشتٕے۔ ربِ کائناتن کٔر آیات نٲزِل، ما کان محمد ابا احد من رجالکم ولکن رسول اللہ وخاتم النبیین۔ گۄڈٕنیُک سبق وٕچھِو نوجوانو، ژےٚ تہٕ مےٚ خٲطرٕ۔ جوان گوٚو حضرت زید بن حارث رضی اللہ عنہ، لیکن یوٗتاہ ترٛووُن پنُن نفس پتھر۔ رسول رحمتو لوگ أمِس ونُن، زید بن محمد، یہِ چھُ مےٚ پنُن نیٚچُو۔ ربِ کائناتن کٔر تنبیہ، ما کان محمد ابا احد من رجالکم۔ رسول کریم ہیٚکہِ نہٕ تۄہہِ منٛز کٲنٛسہِ ہُنٛد مول ٲسِتھ کینٛہہ، تُہنٛدیو مردو منٛز کٲنٛسہِ ہُنٛد مول ٲسِتھ کینٛہہ، یعنی منٛگتہٕ نیٚچُو بنہِ نہٕ نبی صٲبُن حقیٖقی نیٚچُو کینٛہہ۔ لہذا أمِس مہٕ ؤنِو زید بن محمد کینٛہہ، أمِس ؤنِو زید بن حارث۔ ییٚلہِ واریاہ وقتا گوٚو، أمِس چھُ مول موج پِتٕر نیران ژھانٛڈنہِ۔ اچانک چھِ تِمن أکِس بازارس کُن نظر پٮ۪وان۔ اتہِ آسان امہِ بازرٕ منٛز یہِ بچہِ، یہِ نوجوان پکان، حضرت زید بن حارث رضی اللہ تعالیٰ عنہ۔ أمِس یِوان موج دوران دوران، پِتٕر دوران دوران، نالہٕ مَتہِ چھِس رٹان، گوٚبرا، یِمن ؤرین أسۍ کباب گٔے، ژٕ کتہِ اوسُکھ؟ یہِ ووٚتھ اورٕ، نفس وٕچھِو قربان کیٛاہ اوسُن رسول رحمتس کوٚرمُت۔ یہِ ووٚتھ اورٕ، تُہۍ چھِو مےٚ مول موج، کیٛاہ؟ تُہۍ چھِو مےٚ مٲلۍ مٲجۍ، میں ایکسپٹ کرتا ہوں، تُہۍ چھِو میٲنۍ پیرنٹس، تُہۍ چھِو میٲنۍ والدین، تُہۍ چھِو میٲنۍ والدین۔ لیکن رسول رحمتن ہُنٛد دربار ترٛاونہٕ خٲطرٕ چھُس نہٕ بہٕ تیار کینٛہہ۔ نتہٕ ییٚلہِ مول موج وٕچھ، گُل چھُ پھلان، ماجہِ ہُنٛد ناو ؤنِتھ، مٲلۍ سُنٛد تذکر بوٗزِتھ، لیکن نفس کیٛاہ مور صحابو؟ رسول رحمتن نِش آے یِم، ٹاٹھہِ نبی، اَسہِ دیٖتون یہِ نیٚچُو واپس۔ رسول رحمتو فرموو، میانہِ طرفہٕ چھَنہٕ کٕہٕنۍ تہِ زبردستی، تُہۍ پرٛژھِو زید بن حارثس پانے۔ تُہۍ پرٛژھِو زید بن حارثس پانے۔ یُتھُے زید بن حارثہ کھڑا آو کرنہٕ، اکہِ طرفہٕ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚکہِ طرفہٕ چھُ والدین، بیٚکہِ طرفہٕ چھُ انکل، چچا جان چھُ بیٚکہِ طرفہٕ۔ زید بن حارثس چھُ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، زید، ژٕ وَن، یِمو منٛز کُس کرہن ژٕ چوٗز؟ یعنی اختیار کُس کرکھ ژٕ؟ مٲلِس ماجہِ منٛز، بیٚکہِ اَنٛدٕ چھُ محمد عربی۔ زید بن حارث کیٛاہ چھُ وَنان، یَتھ أسۍ پننٮ۪ن الفاظن منٛز تعبیٖر کرو؟ ٹاٹھہِ نبی، 100 مٲلۍ مٲجۍ چانٮ۪ن قدمہِ مُبارکن قربان، بہٕ کوٚت حظ گژھٕ؟ یا رسول اللہ، بہٕ نہ حظ ترٛاوَتھ نہٕ کینٛہہ۔ مےٚ حظ گژھِ غم اگر تُہۍ مےٚ پانس نِش جُدا کٔرِو، لیکن رۄبن اوس چوٗنٛکہِ آرڈر کوٚڑمُت۔ توے وٕچھِو تُہۍ، قرآنِ پاکُک انداز چھُ عجیٖب۔ یِم نوجوان آسن زانان، قرآنِ پاکس منٛز چھُنہٕ ابو بکر صدیق سُنٛد نامِ مُبارک تہِ کینٛہہ، عمر فاروق سُنٛد نامِ مُبارک تہِ کینٛہہ۔ بٔڑۍ بٔڑۍ جلیل القدر صحابی، چار یارِ باصفان ہُنٛد صراحتاً ذکر چھُنہٕ کٲنٛسے صحابی سُنٛد۔ کم و بیش چھُ علماء لیکھان، ییٚمہِ ساتہٕ خطبہ حجۃ الوداع دیُت رسول رحمتو میدانِ عرفاتس منٛز، تَمہِ ساتہٕ ٲسۍ 124,000 صحابی۔ کۭتیاہ؟ لیکن کٲنٛسے صحابی سُنٛد ناو چھُنہٕ قرآنِ پاکس منٛز کینٛہہ۔ أکسٕے صحابی سُنٛد ناو چھُ صراحتاً قرآنِ پاکس منٛز، سُہ گوٚو حضرت زید رضی اللہ تعالیٰ۔ أتھی سورہ احزابس منٛز، فلما قضى زيد منها وطرا زوجناكها لكي لا يكون على المؤمنين حرج في أزواج أدعيائهم۔ ییٚلہِ زیدن پنٕنۍ حاجت پوٗرٕ کٔر، اتہِ تہِ چھُ نفسس اکھ اصلاح۔ ییٚلہِ وۄنۍ أمۍ سٕنٛدِ نکاحُک مسلہٕ ووت، کیٛاہ ووت؟ نکاحُک مسلہٕ۔ اللہ اکبر، کیٛاہ مطلب عجیٖب۔ نبی صٲبس ٲس پۄپھتٕر بیٚنہِ اکھ، تٔمِس اوس ناو حضرت زینب بنت جحش۔ کیٛاہ ٲس؟ یہِ ٲس شٲہی خاندانٕچ کوٗر۔ نہ حظ، یہِ ٲس ونان فخرٕ سان ازواج مطہراتن منٛز، "اے، تُہُنٛد نکاح گوٚو زٔمیٖنس پٮ۪ٹھ، میون نکاح کوٚر پروردگارن عرشِ عظیٖمس پٮ۪ٹھ۔" حضرت زینب بنت جحش ٲس یِہے۔ قرآنِ پاکن کوٚر نکاح، "زوجناکہا"، یا رسول اللہ، أسۍ چھو، أسۍ کٕمہٕ؟ زوجناکہا، کا، یِم چھِ ترٛےٚ لفظ۔ زوجنا، ہم نے شادی کی، کا، آپ کی، ہا، زینب کے ساتھ۔ ہم ٲسۍ دَپان، "ہے، تۄہہِ پوٚرہاو نکاح رویہِ زٔمیٖنَس پٮ۪ٹھ لوٗکو، میون نکاح پوٚر عرشِ عظیٖمَس پٮ۪ٹھ پانے پروردگار۔" یہِ کُس ٲس وَنان؟ زینب بنتِ۔ اصل منٛز ووت أمۍ سٕنٛدِ نکاحُک مسلہٕ۔ اللہ اکبر۔ حضرت رسول رحمتن سوٗز زید بن حارث، دوٚپنس، "ژٕ کر پھلٲنۍ گرس منٛز۔" کیٛاہ کر؟ "ژٕ کر پھلٲنۍ گرس منٛز۔" اگر ژٕ تہٕ بہٕ آسو، غلامس چھُ، ییٚمِس غلٲمی ہُنٛد دبہٕ چھُ لوٚگمُت، ییٚمِس غلٲمی ہٕنٛز سٹیٹس چھُ بنیمٕژ، أمِس چھُ عربٕکۍ لوٗکھ ونان، "یہِ گوٚو غلام۔" چوٗنٛکہِ غلامس ٲس نہٕ کانٛہہ حیثیت آسان، لیکن رسول رحمتو پھٕٹرٲو یہِ سٹیٹس۔ اتھ چھِ ونان مشتاق صٲب أکِس جایہِ، "سلامت است بخش کشور کشائی، جب رچھن والٮ۪ن۔" بیٚکِس جایہِ ونان بیٛاکھ، "حبشین بخشان عزت، بیٚیہِ غلامن سروری۔" حبشین دیُت عزت جناب محمد، غلامن دِژ سروری جناب رسول کائنات صلی اللہ علیہ وسلم۔ تیُتھ مواسات، یُتھ مواخات، یُتھ مساوات اور یُس بھائی چارگی اور یُتھ پانہٕ ؤنۍ یِم رائٹس ٲسۍ، یِتھ کٔر نہٕ کائناتس منٛز کٲنٛسے وُنیُک تام قٲیِم، نہٕ کرِ قیامتس تام۔ یُس مثال ہو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ حضرت زید بن حارث گوٚو گرٕ، أمۍ سُنٛد بوے چھُ زینب بن، ہے، أسۍ ہے شٲہی خاندانٕکۍ چھِ، أسۍ کِتھ کٔنۍ کرو پننہِ بیٚنہِ ہُنٛد نکاح أمِس سۭتۍ؟ یہِ چھُ غلام، أمِس چھُ کیٛاہ لوٚگمُت؟ ناو غلٲمی ہُنٛد۔ سٲنۍ بیٚنہِ چھُ شٲہی خاندانٕچ، قریش خاندانٕچ، جحش خاندانٕچ، أسۍ کِتھ کٔنۍ کرو؟ نکاح نہیں کر سکتے ہم۔ أسۍ ہٮ۪کو نہٕ نکاح، یہِ چھُ نفسٲنی تقاضہٕ۔ أتی کٔر نفسس تربیت پروردگارن۔ آیت گٔے نٲزِل۔ او ٹاٹھیو، وما كان لمؤمن ولا مؤمنة إذا قضى الله ورسوله أمرا أن يكون لهم الخيرة من أمرهم۔ او میانیو ٹاٹھیو، ییٚمہِ ساتہٕ میون نبی کٲنٛسہِ خٲطرٕ کانٛہہ فٲصلہٕ کریو، تَمہِ ساتہٕ چھو نہٕ نفسس کٕہٕنۍ تہِ گُنجٲیش پتہٕ روزان۔ لہذا یُس عبداللہ چھُ، یُس زینب چھُ، یِم کٔڑِن نفسہٕ منٛز خیالٕے۔ یہِ چھُ مہراز سوٗزمُت رسول رحمتن۔ پتہٕ ٲسۍتن اورٕ کۭژاہ تہِ تھٔز کوٗر، کۭژاہ تہِ شٲہی خاندانٕچ کوٗر، اعلیٰ خاندانٕچ کوٗر، اعلیٰ حسبٕچ نسبٕچ، رسول رحمتن ہٕنٛدِس آرڈرس مُقابل ہیٚکہِ نہٕ کٕہٕنۍ تہِ نسب چٔلِتھ، کٕہٕنۍ تہِ آرڈر چٔلِتھ۔ ییٚلہِ رسول رحمتو کوٚر، اتھ جایہِ چلہِ نہٕ پتہٕ کٲنٛسہِ ہُنٛد چوٗنو چرا۔ اللہ، أتی سرنڈر۔ اللہ اکبر۔ وٕچھِو نفس کِتھ کٔنۍ دبو۔ زینب بنت جحش درٛاے، یا رسول اللہ، آیت ؤژھ سٲنِس بارس منٛز۔ عبداللہ ابن جحش درٛاو، آیت آیہِ سٲنِس بارس منٛز۔ ٹاٹھہِ نبی، نفسن کجے کلہٕ، یہِ حظ دبو، أسۍ حظ چھِ تیار پننہِ بیٚنہِ زید بن حارثہ سۭتۍ نکاح کرنہٕ خٲطرٕ۔ نکاح کرنہٕ خٲطرٕ۔ نکاح گوٚو۔ نفس دبیو، شریعت آیہِ برونٛہہ کُن۔ نفس گوٚو کُچلیو، شریعت آیہِ برونٛہہ کُن۔ أتی وٕچھِو تُہۍ بیٛاکھ۔ اگر کٲنٛسہِ حٲکمس برونٛہہ کنہِ، کوئی بھی ہو، یا کٲنٛسہِ بٔڑِس برونٛہہ کنہِ، چاہے سُہ زیُٹھ، کانٛہہ چونسی اعتبار آسیا، محلہٕ اعتبار آسیا، علاقہٕ اعتبار آسیا، مُلکہٕ اعتبار آسیا، مےٚ ؤنۍتو، اگر کانٛہہ معموٗلی تھٲرڈ کلاس نفر واتہِ، پتہٕ کرِ پنُن راے پیش، تٔمۍ سٕنٛدِ رایہِ چھا کانٛہہ اعتبار آسان؟ نہیں۔ یِم رائٹس تِم گٔے سلب۔ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ ییٚلہِ کھٔتۍ مسند خلافتس پٮ۪ٹھ، یہِ تھٲیزیو نوجوان یاد۔ أمِس متعلق ٲس رسول رحمتو پانے دِژمٕژ بشارت، أمۍ سٕنٛدِ سۭتۍ گژھِ اسلام واریاہ فتح، أمۍ سٕنٛدِ سۭتۍ مِلہِ ایمانس واریاہ عزت۔ 22 لچھ مربع میٖلُک بیک وقت خلیفہ اوس حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ ییٚلہِ آے، کیٛاہ عجیٖب معاملہٕ۔ اَکہِ دۄہ کوٚرُکھ اعلان، دوٚپُکھ، "آز چھُس بہٕ آرڈر کڑان۔" وٕچھِو، نفس دباوُن کَتھ چھِ وَنان۔ "آز چھُ میانہِ طرفہٕ آرڈر۔" یِمن نِکاحن لٔج پرابلم گژھنہِ۔ کیٛاہ لٔج؟ مہر گوٚو زیادٕ، مہر گوٚو زیادٕ۔ مہر کِس سلسلس منٛز لٔگۍ لوٗکھ حدٕ کھۄتہٕ نٮ۪بر نیرنہِ۔ اعلان کوٚرُکھ، آز چھُ فاروق اعظم رضی اللہ عنہ شاہی آرڈر جٲری کران، 500 درہم علاوٕ دی نہٕ کانٛہہ تہِ مہر۔ کیٛاہ دی نہٕ؟ کٕہٕنۍ دی نہٕ مہر۔ اَتہِ چھُ پٔتۍ کِنۍ اکھ خاتوٗن آسان، بٔڑ موج آسان بِہِتھ۔ یہِ چھُ کھڑا گژھان، یہِ چھُ فاروق اعظمس ڈائریکٹ ونان، "اے فاروق، ژےٚ چھی نہٕ یوٗتاہ اختیار، ژٕ ہٮ۪ککھ قرآنِ پاکُک حُکم بدلٲیِتھ۔" کُس ونان؟ موج حض، موج۔ یہِ بٔڑ موج۔ قرآنِ پاکُک فہم کیٛاہ اوس؟ فاروق اعظم رضی اللہ عنہ چھِس فرماوان، "کیٛاہ دلیٖل میٲنۍ موج؟ ژٕ کیٛازِ مےٚ ونان ژےٚ کوٚرُتھ قرآنِ پاکس خلاف؟" فرمونس، "اے فاروق اعظم، قرآنِ پاکس منٛز چھُنہٕ آمُت، وآتيتم إحداهن قنطارا فلا تأخذوا منه شيئا؟" رب دپان، اگر تۄہہِ حیثیت آسیو کٲنٛسہِ خاتوٗنہِ پہاڑس برابر تہِ سۄن دِنٕچ، تۄہہِ چھو نہٕ کانٛہہ تہِ رُکاوٹ کینٛہہ۔ فاروق اعظم چھِ أتی گُلۍ گنڈان، اے میٲنۍ موج، اگر نہٕ ژٕ آسہٕ ہاکھ، عمرِ فاروقن نِیاو غلط فٲصلہٕ کٔرِتھ۔ کٔمۍ نِیاو؟ بیٚکِس جایہِ چھِ بیٛاکھ صاحبہ کھڑا گژھان۔ حضرت عمر فاروق رضی اللہ عنہ متعلق چھُ اکھ صاحب، سُہ چھُ بُرٕ بلہٕ ونان، سُہ چھُ طعن و تشنیع کران، سُہ چھُ ہِجوٗ کران۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ ون چھُ جلال یِوان، تِم چھِ لاگان أمِس سزا دِنۍ۔ یورٕ چھِ بیٛاکھ صاحبہ وسان، خذ العفو وأمر بالعرف وأعرض عن الجاهلين۔ حضرت چھُ، سُہ چھُ بُرٕ کلام کران، چھُنہ؟ لیکن ذٲتیات دباوٕنۍ، نفس دباوُن، یہِ کوتاہ بوٚڑ کمال چھُ۔ حضرت عمر فاروق چھِ یژھان نیام منٛز تلوار نٮ۪بر کڑٕنۍ۔ یورٕ چھُ اکھ صاحب، لۄکُٹ صاحب، آیتِ کریمہ پران، خذ العفو وأمر بالعرف وأعرض عن الجاهلين۔ حضرت، معٲفی لگٲیِو دِلس سۭتۍ۔ کیٛاہ؟ معٲفی رٔٹِو، خذ العفو۔ تَمہِ پتہٕ وأعرض عن الجاهلين۔ جٲہلن کُن مہٕ سٔنوٕے کینٛہہ۔ شاباش۔ جٲہلن کُن مہٕ، أتی تلوار واپس۔ کیٛازِ؟ اَکہِ طرفہٕ چھُ نفس، بیٚکہِ طرفہٕ چھُ قرآنِ پاکُک آرڈر۔ ٲخری بوٗزِو تُہۍ ضروٗر۔ قرآنِ پاکس منٛز گٔے اکھ صحابی چھُ، تٔمۍ سُنٛد ناو چھُ حضرت معقل ابن یسار۔ کیٛاہ حض؟ حضرت معقل ابن یسار رضی اللہ، یہِ اوس نبی صٲبس ٹوٹھ صحابی، ٹوٹھ حض ٹوٹھ۔ ہر کٲنٛسہِ صحابیس ٲس سُہ جزوی فضیلت یُس نہٕ بیٚکِس منٛز ٲس۔ کُنہِ ساتہٕ اوس کانٛہہ صحابی یِوان، رسول رحمت اوس أمِس متعلق ونان، اوہ ہو ہو، أکہِ یہِ کیٛاہ گوٚو میانہِ اُمتُک امیٖن۔ کیٛاہ؟ یعنی تٔمِس ٲسۍ سٲلِم صفت آسان، لیکن امانت اوسُس غٲلب آسان۔ کیٛاہ اوسُس؟ جیسے حضرت ابو عبیدہ بن جراح۔ کیٛاہ؟ حضرت ابو عبیدہ بن جراح ییٚلہِ یِوان اوس رسول رحمتن ہٕنٛدِس خدمتس منٛز، نبی صٲب اوسُکھ فرماوان، یہِ گوٚو میانہِ اُمتُک امانت دار، یہِ گوٚو میانہِ اُمتُک امانت دار۔ پتہٕ اوس بیٛاکھ صحابی یِوان، حضرت ابابکر، حضرت ابابکر صدیقن ٲس سٲلِم نیکی، لیکن صداقت ٲس غٲلب۔ صداقت کیٛاہ ٲس؟ غٲلب۔ پتہٕ اوس دپان نبی صٲب، یہِ گوٚو میانہِ اُمتُک صدیق۔ کیٛاہ گوٚو؟ یہِ گوٚو میانہِ اُمتُک۔ پتہٕ ٲسِس رسول رحمت تبسم کٔرِتھ کُنہِ ساتہٕ ونان، واہ ابو بکر، کیٛاہ چھُنے پروردگارن جمال دیُتمُت، رۄبن چھُنے چٲنِس طبیعتس منٛز عیسیٰ علیہ السلام سُنٛد جمال تھوٚومُت، جمال تھوٚومُت۔ غٲلب ٲسۍ یِم چیٖز آسان۔ لہذا معقل ابن یسار آو، أمۍ کوٚر أکِس صحابیس سۭتۍ پننہِ بیٚنہِ نکاح۔ کیٛاہ کوٚرُن؟ بہرحال، انبن گٔے، کنٹرورسی گٔے، ہیٚکہِ گٔژھِتھ۔ یہِ رشتہٕ نِبیاو نہٕ، اتھ گوٚو ڈایوٲرٕس۔ ڈِوٲرٕس یُتھُے اتھ گوٚو، تَمہِ پتہٕ گوٚو یِمن بٲژن دیُن، کیازِ اگر طلاق بائن آسہِ، اَکُے آسہِ، اگر طلاق رجعی آسہِ، اَکُے آسہِ یا زٕ آسن، تَمہِ پتہٕ چھُ گُنجٲیش، تَمہِ پتہٕ چھُ گُنجٲیش تجدیٖدِ نکاح کٔرِتھ، تجدیٖدِ مہر کٔرِتھ، یِم بٲژ زٕ ہٮ۪کن بیٚیہِ رٔلِتھ۔ لیکن اگر طلاقِ مغلظہ گوٚو، طلاقِ بغیر حلالِ شرعیہ چھُنہٕ اجازت کِہیٖنۍ۔ بہرحال، یِمن گٔے دۄن بٲژن شُر ما آسہِ ہے، یِمن گوٚو پانہٕ ؤنۍ، دوٚپُکھ، ہے، وۄنۍ کیٛاہ کھسو بیٚکِس ہیٚرِ، بہتریٖن وَتھ چھُ پانہٕ ؤنۍ رَلُن، بہتریٖن وَتھ چھُ پانہٕ ؤنۍ، أسۍ کَرو نَیہِ نکاح، رسول رحمتن ہٕنٛدِس خدمتس منٛز گژھو۔ یہِ بوے گوٚو کھڑا، حضرت معقل ابن یسار رضی اللہ عنہ گٔے کھڑا، دوٚپُن، ٹاٹھہِ نبی، بہٕ دِمہٕ نہٕ یہِ گژھنَے۔ کیٛازِ؟ أمۍ نہ حض کٔر نہٕ گۄڈٕنٮ۪تھ میانہِ بیٚنہِ قدر، لہذا بہٕ دِمہٕ نہٕ أمِس پنٕنۍ بیٚنہِ وۄنۍ واپس۔ یہِ بوٗزِو ضروٗر، آیت گٔے نٲزِل۔ أتی چھِ یِم کلام کران، جبرائیل علیہ السلام آو، وَإِذَا طَلَّقْتُمُ النِّسَاءَ فَطَلِّقُوهُنَّ فَلَا تَعْضُلُوهُنَّ أَن يَنكِحْنَ أَزْوَاجَهُنَّ إِذَا تَرَاضَوْا بَيْنَهُم بِالْمَعْرُوفِ ذَلِكَ يُوعَظُ بِهِ مَنْ كَانَ مِنكُمْ يُؤْمِنُ بِاللَّهِ وَالْيَوْمِ الْآخِرِ ذَلِكُمْ أَزْكَىٰ لَكُمْ وَأَطْهَرُ وَاللَّهُ يَعْلَمُ وَأَنْتُمْ لَا تَعْلَمُونَ۔ اتھ آیتِ کریمس ترجمہٕ بہٕ کرٕ پانہٕ۔ رۄب دپان، تۄہہِ منٛز چھُنہٕ کٲنٛسہِ اختیار، ییٚمہِ ساتہٕ طلاق گٔژھِتھ، اکھ یا زٕ طلاق گٔژھِتھ، بٲژ زٕ میاں بیوی پانہٕ ؤنۍ اکھ أکِس سۭتۍ بیٚیہِ گژھن رٲضۍ نکاح کرنس، تۄہہِ منٛز چھُنہٕ کٲنٛسہِ بٲیِس اختیار یِمن دۄن رُکاوَن۔ کیٛاہ؟ یِمن دۄن؟ حضرت معقل بن یسار چھُ أتی، پتہ کوتاہ شرارت چھُ۔ آسمان رلہِ زٔمیٖنس سۭتۍ، بہٕ دِمہٕ أمِس پننہِ بیٚنہِ اتھ گرس منٛز بیٚیہِ گژھنہٕ۔ یُتھُے قرآن آو، یا رسول اللہ، مےٚ کیٛاہ حض کرُن؟ فرموس، معقل، رۄب چھُ یہِ اصلاح کران۔ مےٚ ؤنِو حض ٹاٹھہِ نبی، مےٚ حض چھُ قسم کھیوٚمُت، گژھ دِ قسمس کفارٕ، پنٕنۍ بیٚنہِ کرُن پننِس خاندارس بیٚیہِ حوالہٕ۔ سٲلِم ترٛٲے نفسہٕ۔ نوجوانو، یِہوٚے چھُ سانہِ زندگی، سانہِ نوجوٲنی ہر کُنہِ علاج۔ یوٚتام نہٕ أسۍ نفس دباوو، یوٚتام نہٕ أسۍ نفسٕکۍ تقاضہٕ دباوو، توٚتام چھُ پوٗرٕ شریعتس پٮ۪ٹھ عمل کرٕنۍ واریاہ محال۔ اللہ تعالیٰ سنبھٲلِن تُہنٛدِس نفسس تہِ، رب العزت سنبھٲلِن سٲنِس نفسس تہِ، رب العزت یِمو تہِ دعا خٲطرٕ دعائے مغفرت چھُ مرحوم حاجی غلام محمد نجار کُنزر صٲب، یِمو چھِ مسجد پاکس معاونت کٔرمٕژ۔ از گٔے زٕ جمعہ یِمن خٲطرٕ دعائے مغفرت کران، از کٔرِوس بیٚیہِ، اللہ تعالیٰ کٔرنس قبر پُر نوٗر، جنت الفردوس کٔرنس عطا۔ بیٚیہِ تہِ چھُ واریاہ حضراتو دعا خٲطرٕ ووٚنمُت۔ اَسہِ چھُ مولانا محترم یور ٲسۍ یِوان مستقل جمعہ پران، مشتاق احمد دہرمُنی، تِمن چھُ برادر اصغر لۄکُٹ بوے، سُہ گوٚو بِچور ہسپتالس منٛز، سُہ گوٚو ICUس منٛز۔ سُہ بِچار چھُ موت و حیات کِس کشمکشس منٛز، تس کٔرۍزیو خصوٗصی دعا، اللہ تعالیٰ کٔرنس شفایہِ کامل، شفایہِ عاجل، شفایہِ دائم، شفایہِ مستمرہ کٔرنس نصیب۔ واریاہ چھِ کُڑرٮ۪ن دادٮ۪ن منٛز مبتلا، پروردگارا تِمن تہِ کر شفا، سانٮ۪ن دادٮ۪ن تہِ کر دوا، سانٮ۪ن مریضن تہِ کر شفا، سانٮ۪ن مرضن تہِ کر شفا۔ پروردگارا، مےٚ چھِ ہش موج واریاہ کالہٕ پٮ۪ٹھ بٮ۪مار، پروردگارا تٔمِس خٲطرٕ کر رحمتُک فٲصلہٕ، عافیتُک فٲصلہٕ، سہوٗلیتُک فٲصلہٕ، درگُزری ہُنٛد فٲصلہٕ۔ پروردگارا سٲنِس منٛگنس پرنس تھاو اجابت۔ وآخر دعوانا أن الحمد لله رب العالمين۔ یہِ حض نبی صٲب وَنان، دَپان، نیٚبرٕ کَنہِ چھُ درود و رحمت، درود و عظمت کائنات کِس رہبر کامل جناب محمد الرسول اللہ صلی اللہ تعالی علیہ وآلہ وسلمن ہٕنٛدِس ذاتِ اقدسس سزاوار۔ میانیو ٹاٹھیو، پٔتمہِ جمعہ ونیاو مےٚ کہِ صحابہ کرام رضوان اللہ تعالی علیہم اجمعینن ہٕنٛز یُس خاص صفت ٲس، ییٚمہِ سۭتۍ أزکِس نوجوانس، بُزرگس، لۄکٹِس بٔڑِس تربیت پانس خٲطرٕ حٲصِل کرٕنۍ واریاہ سہل تہٕ آسان گژھِ۔ سُہ چھُ یہِ، صحابہ کبار رضوان اللہ علیہم اجمعینن ییٚمہِ ساتہٕ تقابل گوٚو دۄن چیٖزن، اَکہِ طرفہٕ اوس نفسُک تقاضہٕ، بیٚکہِ طرفہٕ ٲس قرآن و سنتٕچ دعوت۔ تِمو دِژ ترجیح قرآن و سنت کِس دعوس، تِمو دِژ ترجیح پروردگار سٕنٛدِس حُکمس اور جناب محمد الرسول اللہ صلی اللہ تعالی علیہ وآلہ وسلمن ہٕنٛدِس مقدس فرمانس۔ مسلمان چھُ پٔزۍ پٲٹھۍ سُے، ییٚمۍ پنُن نفس مور اور پنُن نفس بنووُن تابع تتھ شریعتس یُس ہٲیِتھ تہٕ بٲیِتھ گٔے جناب محمد عربی صلی اللہ تعالیٰ علیہ وآلہ وسلمو۔ رسول رحمت صلی اللہ علیہ وسلمو فرمو وِزِ وِزِ پننٮ۪ن صحابن ارشاد، لا یؤمن احدکم حتی یکون ہواہ تبعا لما جئت بہ۔ میانیو صحابو، توتانۍ ہیٚکہِ نہٕ میانہِ اُمتہٕ منٛز کانٛہہ تہِ کٲمل ایمانُک دعویٰ کٔرِتھ، یوتانۍ نہٕ تسُنٛد نفسٲنی خواہشات تابع گژھن تتھ شریعتس یُس بہٕ یتھ دُنیاہس منٛز ہٮ۪تھ آس۔ اور اللہ تبارک و تعالیٰ ہن چھُ پٔزۍ پٲٹھۍ یہِ جنت تھوٚومُت تٔسی تابع۔ پٔزۍ پٲٹھۍ چھُ جنتٕچ ضمانت تٔسۍ، ییٚمیُک اعلان قرآنِ مبارکس منٛز پانہٕ کوٚر ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ کتھ بہترین اندازس منٛز ربِ کائنات فرماوان، وَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ وَنَهَى النَّفْسَ عَنِ الْهَوَىٰ فَإِنَّ الْجَنَّةَ هِيَ الْمَأْوَىٰ۔ سُہ انسان یُس کھوٚژ پننِس پروردگارس برونٛہہ کنہِ کھڑا گژھنس، ییٚمِس یہِ پاے آسہِ، استحضار آسہِ اور تصور آسہِ، یوم یقوم الناس لرب العالمین، سُہ دۄہ کٔرِو یاد، ییٚمہِ دۄہ لوٗکھ کھڑا گژھن رب العالمینس برونٛہہ کنہِ۔ سُہ ماجرٕ کیٛاہ آسہِ؟ کُنہِ ساتہٕ ٲسۍ سٲنۍ سلف، کُنہِ ساتہٕ ٲسۍ سٲنۍ مشایخ، کُنہِ ساتہٕ ٲسۍ صحابہ کبار رضوان اللہ علیہم اجمعین یہِ آیتِ مبارکہ تلاوت کٔرِتھ أتی گرٛشس منٛز پٮ۪وان، کیازِ تِمن اوس عجیب سُہ کیفیت گژھان، پروردگارا، یہِ گٔے ییٚمہِ کائناتٕچ نورانیت، ژٕ کوتاہ نورانی آسکھ۔ پروردگارا، یہِ گوٚو کائنات کٮ۪ن مخلوقن ہُنٛد جلال، چون جلال کیُتھ آسہِ۔ پروردگارا، یہِ گوٚو کائنات کٮ۪ن مخلوقن ہُنٛد حسن و جمال، ژٕ کوتاہ جمیل آسکھ۔ لہذا تِمن ٲس تھر تھر وۄتھان، پروردگارا، تمہِ ساتہٕ کٔرزِ ستٲری، ییٚمہِ ساتہٕ چانہِ دربارٕ اسہِ گناہ گار بندن کھڑا آسہِ گژھُن۔ لیکن رب دپان، یِمن یہِ دلس منٛز کیفیت پٲدٕ گٔے، خدایا، مےٚ چھُ خوف ییٚمہِ چیٖزُک، مےٚ چھُ ژےٚ برونٛہہ کنہِ کھڑا گژھُن۔ وَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ، مَقَامَ رَبِّهِ، یِم کھوٗژۍ پننِس پروردگارس برونٛہہ کنہِ کھڑا گژھنس۔ تمہِ پتہٕ ووٚن ربن، دوٚیِم چیٖز کیٛاہ کوٚرُکھ؟ وَنَهَى النَّفْسَ عَنِ الْهَوَىٰ۔ ییٚلہِ تِمن دلس منٛز خوفِ خدا پیوست گژھِ، ییٚلہِ تِمن دلس منٛز خوفِ خدا رٲسِخ گژھِ، ییٚلہِ تِمن دلس منٛز خوفِ خدا جاے رٹہِ، تمیُک نتیجہٕ نیرِ، وَنَهَى النَّفْسَ عَنِ الْهَوَىٰ، تِم رُکاون پننِس نفسس خواہشاتن ہٕنٛز پیروی کرنہٕ نِش، خواہشاتن ہٕنٛز پیروی کرنہٕ نِش۔ اکھ نوجوان، اکھ بزرگ چھُ بزرگی منٛز تہِ گناہٕکہِ جذبہٕ نِش واپس یِوان کینٛہہ۔ أکِس نوجوانس اگر نوجوٲنی منٛز گناہُک کنٹرول چھُنہٕ گژھان کینٛہہ، تتھ چھُ مین وجہ، یہِ چھُ نفسن روٚٹمُت تل۔ أمِس پزِ ہے پننٮ۪ن کھۄرن تل نفس رٹُن، لیکن یہِ چھُ نفسنٕے روٚٹمُت تل۔ اتھ چھُ شریعت ونان، وَنَهَى النَّفْسَ عَنِ الْهَوَىٰ۔ رب دپان، یِمن زٕ چیٖز آے، اللہ تعالیٰ ہس برونٛہہ کنہِ کھڑا گژھنُک خوف، اللہ تعالیٰ ہس برونٛہہ کنہِ۔ وٕنکیٚس کیٛاہ دلیل گٔے؟ کائناتس کیٛاہ روو؟ یتھ کائنات کیازِ گٔے پتھ؟ وجہ چھُ، ہر کانٛہہ چھُ بے باک بٔنِتھ گناہ کران، ہر کانٛہہ چھُ بے باک بٔنِتھ رب سٕنٛدِ نافرمٲنی منٛز نِڈر۔ اگر ییٚمہِ چیٖزُک احساس آسہِ، مےٚ چھُ پننہِ خلوتُک، مےٚ چھُ پننہِ جلوتُک، مےٚ چھُ پننہِ انفرادُک، مےٚ چھُ پننہِ پننہِ اجتماعُک، مےٚ چھُ پننٮ۪ن معاشیاتن ہُنٛد، پننہِ معاشرتُک جواب دیُن پیٖنتہِ پیٖنتہِ در دربارِ حضرتِ اللہ جل شانہ۔ اور اللہ تعالیٰ دِیہِ سٲلِم واضح کٔرِتھ، "ووجدوا ما عملوا حاضرا"، سٲلِم برونٛہہ کنہِ حٲضِر۔ "فمن یعمل مثقال ذرة خیرا یرہ"، ییٚمۍ آسٕرۍ دانس برابر نیکی آسہِ کٔرمٕژ، پننیو چشمو کرِ تمیُک نظارٕ۔ "ومن یعمل مثقال ذرة شرا یرہ"، ییٚمۍ آسٕرۍ دانس برابر بدی آسہِ کٔرمٕژ، تتھ تہِ وٕچھِ سُہ پننیو چشمو برونٛہہ کنہِ۔ اور اللہ تعالیٰ دپٮ۪س، سُہ زمین تہِ دِیہِ گواہی، "یومئذ تحدث اخبارها بان ربک اوحی لها"۔ سُہ دۄہ کٔرِو یاد، ییٚمہِ دۄہ زمین کرِ پننہِ خبرٕ بیان، زمینس یی وننہٕ، ژےٚ کیازِ کٔرٕتھ؟ "بان ربک اوحی لها"، سُہ دپہِ، تمہارے رب نے اس کی طرف وحی کی، یعنی ربن کوٚر زمینس حکم۔ اسہِ چھُ بظٲہر کینٛہہ بے جان چیٖز باسان، یِمن اندر چھُنہٕ جان کینٛہہ، لیکن ییٚلہِ ربِ کائنات کُنہِ بے جان چیٖزس تہِ دی حکم، سُہ تہِ بولہِ انسانس مطٲبق، ژےٚ کوٚرُتھ پھلٲنۍ دۄہس منٛز، پھلٲنۍ وقتہٕ، پھلٲنۍ ساعتہٕ مےٚ پٮ۪ٹھ یہِ نیکی تہٕ بدی، یہِ نیکی تہٕ بدی۔ اسہِ چھُ علماء حکم دِوان، مسجد پاکس منٛز ٲسۍزیو نہٕ أکسٕے جایہِ نماز پران کینٛہہ۔ اگر تۄہہِ فرض پٔرِو أکِس جایہِ، سُنت گژھِ بیٚکِس جایہِ پرُن، نفل گژھِ بیٚکِس جایہِ پرُن۔ امام صٲب نماز پرنایہِ، یہِ گژھِ نہٕ أکِس جایہِ بغیر ضروٗرت نماز پرناوُن کینٛہہ، بلکہِ سُنت گژھِ ڈٔلِتھ پرُن۔ ییٚلہِ علماہو وجہ لیچھ، وجہ کیٛاہ اتھ؟ فرمووُکھ، وجہ چھُ یہِ، یُتھُے روزِ قیامتٕکۍ دۄہ زمین گوٲہی دِیہِ، أمِس مُطٲبِق دِن تِم تمام جایہِ گوٲہی، تِم تمام جایہِ گوٲہی، یِمن جاین أمۍ کانٛہہ سجدٕ ترٛوومُت آسہِ۔ لیکن نوجوانو، تِم نوجوان کٔرِو یاد، یِمو یتھ رویہِ زمینس پٮ۪ٹھ گۄناہ کٔرۍ، یِمو یہِ رویہِ زمین ٹوٗرِسٹ رِزاٹن پٮ۪ٹھ گٔژھِتھ تباہ تہٕ برباد کٔر۔ ییٚلہِ تتھ زمینس حکم یی پروردگار سُنٛد، پننہِ خبرٕ کٔرِو بیان، کُس قیامت آسہِ تمہِ ساتہٕ؟ توے دوٚپ ربن، یِم انسان کھوژ پروردگارس برونٛہہ کنہِ کھڑا گژھنس، "ونہى النفس عن الہوی"، نفس رُکووُکھ، نفسن دوٚپ کھٮ۪مو، یِمو کھیوٚوُے نہٕ تمہِ ساتہٕ، نفسن دوٚپ یہِ چیٖز کرو، یِمو کوٚرُے نہٕ تمہِ ساتہٕ، نفسن دیُت غلط کامہِ ہُنٛد حکم، نفسُک تقاضہٕ دبٲیِتھ شریعتس پٮ۪ٹھ پابند روزُن۔ رب دپان، یِمے گٔے تِم میٲنۍ بندٕ، یِمن جنت اورے پراران آسہِ، یِمن جنت اورے پراران آسہِ۔ یہِ چھُ تقابل وقتہٕ وٕچھُن، پنٕنۍ خواہشات، کیازِ لوٗکن ہٕنٛز کتھ تہِ چھُ آسان۔ یہِ چھُ عجیٖب گژھان، کانٛہہ نفر چھُ یژھان بہٕ کرہاو سٲلِم اصلٕے، لیکن تس یُس سایڈس چھُ لرِ لوٚر نفر آسان، سُہ چھُ نیٚبرٕ تس متعلق سُہ بدگُمٲنی کران۔ بیٛاکھ چھُ دپان، أمِس پٮ۪ٹھ ٲس نہٕ یہِ وۄمیدٕے، أمِس پٮ۪ٹھ اوس نہٕ۔ توے اگر أسۍ لوٗکھ رٲضۍ کرنہٕ خٲطرٕ یتھ دُنیاہس منٛز کامہِ کرو، اسہِ گژھِ نہٕ کٕہٕنۍ رٲضۍ۔ قیامت یی، کوئی راضی نہیں ہو جائے گا۔ ارے تو پتہ ہے، ییٚتہِ چھِ لوٗکھ اصلس تہِ خرابٕے بناوان۔ ییٚتہِ روزن نہٕ کٲنٛسہِ متعلق سٲلِم رٲضۍ کینٛہہ۔ ییٚتہِ کیٛاہ چھُ گوٚمُت؟ أکِس متعلق چھُ اکھ نفر ونان، یہِ گوٚو مومن، بیٛاکھ چھُ ونان، ہے، کس جعل ساز سٕنٛز کتھ کٔرٕکھ، یہِ چھُ بددیانت، یہِ چھُ بدامانت۔ کیازِ؟ أکِس سۭتۍ چھُ أمۍ یِہوٚے معاملہٕ آسان کوٚرمُت، بیٚکِس سۭتۍ چھُن بیٛاکھ معاملہٕ آسان کوٚرمُت۔ صحیح چھُنا یہِ؟ لوگوں کے لیے آپ کوئی کام کرو ہی مت۔ اگر تۄہہِ لوٗکھ تہِ چھِو رٲضۍ کرٕنۍ، لیکن کٲم کٔرِو ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ ارشاد فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، من احب للہ و ابغض للہ و منع للہ و اعطی للہ فقد استکمل الایمان۔ ارشاد فرمو جناب محمد رسول اللہ، ییٚمۍ انسانن محبت کوٚر پروردگار سٕنٛدِ خٲطرٕ، ییٚمۍ بغض تھوو ربِ کائنات سٕنٛدِ خٲطرٕ، ییٚمۍ کانٛہہ چیٖز دیُت، سُہ دیُتُن محض ذاتِ پاکہِ حضرتِ اللہ جل شانہ رٲضۍ کرنہٕ خٲطرٕ، اور کانٛہہ چیٖز رُکووُن محض ییٚمہِ موٗجوٗب کہِ اتھ منٛز چھُ ناراض فرموومس ذاتِ پاکہِ حضرت اللہ، گارنٹی دِژ تس مطٲبق ایٖمانٕچ جناب محمد رسول اللہ۔ دہانِ نبوتن دِژ گارنٹی، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حض چھُ کٲمل ایٖمان وول۔ پننہِ دہانہٕ فرمو جناب رسول کائنات صلی اللہ علیہ وسلم۔ لہذا میانیو نوجوانو، کٲم گژھِ کرٕنۍ محض ذاتِ پاکہِ حضرت اللہ۔ رسول کریم صلی اللہ علیہ وسلمن پٮ۪ٹھ گٔے آیت نٲزِل، وما أمروا إلا ليعبدوا الله مخلصين له الدين۔ حکم آو اَسہِ دِنہٕ، یا رسول اللہ، یُس تہِ کٲم کٔرِو، محض گژھِ مقصوٗد آسُن کہِ مےٚ گژھِ رٲضۍ گژھُن ذاتِ پاکہِ حضرتِ۔ کُنہِ ساتہٕ چھُ نفس عبادتن منٛز تہِ غٲلب یِوان، کُنہِ ساتہٕ چھُ نفس نیک کامٮ۪ن منٛز تہِ غٲلب یِوان۔ بظٲہِر کٔر أمۍ نیک کٲم، بظٲہِر کٔر أمۍ عبادت، بظٲہِر کوٚر أمۍ صدقہٕ، بظٲہِر دیُت أمۍ خۄدایہِ سٕنٛدِ وَتہِ منٛز، بظٲہِر کٔر أمۍ رٕژ کٲم، بظٲہِر ہٲوۍ حسنِ اخلاق، لیکن تَتھ منٛز چھُ نفس غٲلب آسان۔ أمۍ کٔر کٲم، اَتھ چھِ سٲنۍ بٔڑۍ مثال دِوان، دَپان، أمۍ کٔر کٲم، أمۍ ہیٚتۍ ڈوٗنکٕلۍ تہِ۔ کیٛاہ ہیٚتِن؟ ڈوٗنکٕلۍ تہِ ہیٚتِن۔ اور تَتھ دِژٕن پیمنٹ تہِ، سٲلِم کینٛہہ کوٚرُن۔ مال تہِ اوس واریاہ، مال تہِ اوس واریاہ، لیکن ییٚلہِ أمۍ وول، أمۍ کَجہِ اَتھ کھوکھرِ تہِ، أمۍ چھوٚل یہِ آبہٕ سۭتۍ تہِ، أمۍ ہۄکھنوو تہِ، لیکن ییٚمہِ ساتہٕ یِمَن ڈوٗنٮ۪ن کٕننُک وقت اوس، ییٚلہِ باپٲرۍ چیک کران چھُ، سُہ چھُ سٲلِم ژھۄژٕ نیران۔ سُہ چھُ سٲلِم کیٛاہ نیران؟ ژھۄژٕ۔ یِہوٚے گٔے عمل کٔرٕن، لیکن نفسُک تقاضہٕ روٗدُس۔ سُہ کیٛاہ روٗدُس؟ نیک کٲم کٔرٕن۔ بیٛاکھ گژھِ مےٚ وٕچھُن، یہِ چھُ عبادت گُزار۔ استغفر اللہ، نفس آو غٲلب، ریاکٲری ژاے۔ ریاکٲری تہِ چھُ نفسٕچ اکھ عادت۔ کِبر تہِ چھُ نفسُک اکھ عادت۔ عجب تہِ چھُ نفسُک اکھ عادت۔ حسد تہِ چھُ نفسُک اکھ تقاضہٕ۔ بغض تہِ چھُ نفسُک اکھ تقاضہٕ۔ ییٚلہِ نفس دبہِ، پنُن پان باسہِ انسانس عٲجز۔ أمِس ژلہِ بڑِ کرٛیکھ نیٖرِتھ، سٲری ہو نیک، بٕے ہو بد۔ سٲری ہو نیک، بٕے ہو بد۔ ورنہ اگر أمِس نفس غٲلب آو، یہِ دپہِ، سٲلِم گژھن تباہ، بٕے بچہٕ۔ سٲلِم چھُ غلط، سٲلِم چھُ غلط، بٕے چھُس اصل۔ سٲلِم چھُ تباہ، بٕے چھُس بچامُت۔ سٲلِم گژھن ہلاک، بٕے لبہٕ نجات۔ رسول رحمتو فرمو، مسلم روایت، مسلم شریفٕچ روایت، من قال هلك الناس فهو أهلكهم۔ ییٚمۍ دوٚپ لوٗکھ گٔے تباہ، گۄڈٕنیتھ کرِ پروردگار أمِس تباہ۔ گۄڈٕنیتھ کرِ، کیازِ؟ أمِس چھُ نفس غٲلب۔ صحابن کیٛاہ اوس؟ ییٚلہِ اَسہِ تقابل گژھان چھُ، خدا کی قسم، اگر أسۍ بقایاتٕے چھِ تھاوان کینٛہہ، دَپان، ہے، پتہٕ وٕچھو۔ اَڑٮ۪ن چھُ نادانن کلمہ کفر ژلان نیٖرِتھ، تِم دَپان، ہے، تورٕ کُس آو وٕچھِتھ؟ استغفر اللہ۔ مےٚ چھِ روایت اکھ پٔرمٕژ۔ یِم سٲنۍ میت چھِنہ برونٛہہ گژھان، میت حض میت، کوتاہ کال گوٚو اَڑٮ۪ن مُمتِس؟ اَڑٮ۪ن چھُ ماجہِ وٕنکٮ۪س، مٲلۍ وٕنکٮ۪س 120 وٲرۍ، شُرٮ۪ن گوٚو 100 ؤری مُمتِس۔ تِمن ماجٮ۪ن چھُ وُنہِ ژلان کرٛیکھ نیٖرِتھ، ہا میانہِ گوٚبرٕ، کۭژاہ قبر کَڑکھ ژٕ۔ خدا کی قسم چھِ مےٚ تِم ماجہِ وٕچھمَژ۔ ییٚتہِ چھُ مےٚ مولوی صٲب بِہِتھ۔ تَتہِ چھُ موج اکھ، مےٚ اوس عزیٖز اکھ، پنُن عزیٖز، اللہ تعالیٰ کٔرنس قبر پُر نوٗر، جنت الفردوس کٔرنس عطا۔ سُہ موج چھُ وُنہِ ونان، اللہ گواہ، ییٚلہِ تہِ تٔمِس نِش بیٚہمو، ییٚلہِ تہِ تس سۭتۍ گُفت و شُنیٖد کرو، ییٚلہِ تہِ تس سۭتۍ تکلم کرو، گۄڈٕنِچ اکھ کتھ چھِ تس یہِ ژلان نیٖرِتھ، مفتی صٲب، مےٚ وَن تہٕ، یہِ میون مُنہٕ کۭژاہ قبر کڑِ؟ کۭژاہ قبر کڑِ؟ ییٚلہِ نظر چھُنہ دِوان قبرستانن، بٔرِتھ آیہِ۔ وۄنۍ چھُ اَڑٮ۪ن قبرستانن متعلق استفسار گژھان، سوال گژھان، مفتی صٲب، یِمن حض گوٚو واریاہ کال، 100 ؤری گٔے، وۄنۍ ہٮ۪کوا بلڈوزر چلٲیِتھ، اتھ کرو نَیہِ مردٕ دفن، نَیہِ کروکھ مردٕ دفن؟ اینڈ وٕچھِو تُہۍ پننہِ زندگی ہُنٛد اینڈ۔ حٲکِم چھا، محکوٗم چھا، غلام چھا، آقا چھا، مزوٗر چھا، مُلٲزِم چھا، لۄکُٹ چھا، بوٚڑ چھا، أمیٖر چھا، غریٖب چھا، معلم چھا، استاد چھا، اسٹوڈنٹ چھا، ٹیچر چھا، جو بھی ہے دنیا میں، ہر ایک کا فرمانبردار چھا یا نافرمان چھا، اینڈ دیکھو کس کیا ہے۔ اگر کانٛہہ انکار تہِ کرِ، ٲخرت چھُنہٕ کینٛہہ، سُہ روزِ ییٚتی؟ اگر کانٛہہ موتس کھوژِ، تس یی نہ کینٛہہ؟ تس تہِ یی۔ اڑٮ۪ن اوس موتُک ناو بوٗزتھٕے شرارت گژھان۔ واریاہ وٕچھ مےٚ تِم، یِمن برونٛہہ کنہِ موتٕچ کتھ ٲس، پتہٕ ٲسۍ تِم دپان، ہے، امہِ ورٲے چھو نہ تۄہہِ کتھٕے کانٛہہ، تُہۍ کیازِ کھوژناوان؟ لیکن مےٚ وَن تہٕ، اگر نہٕ تس برونٛہہ کنہِ کروٕے کہِ پتہٕ یی نہ تس کینٛہہ۔ رسول اللہ، میانہِ اُمتی، یہِ نفس کِتھ کٔنۍ گژھی ژےٚ کنٹرول؟ ونسی المقابر والبلا، ییٚمِس قبرِ منٛز دۄدرُن مٔشِتھ گوٚو، تٔمِس گژھِ نفس غٲلب۔ تٔمِس کیٛاہ گژھِ؟ نفسٲنی خواہشات گژھن تس غٲلب۔ تٔمِس بُزرگس کیٛاہ وَنو، ییٚمہِ بُزرگی ہٕنٛدِ عمرِ منٛز تہِ سُنتُک پاس لحاظ روٗد نہٕ کینٛہہ۔ تٔمِس نوجوانس کیٛاہ وَنو، ییٚمۍ پنُن دوس جنازس نکھ دیُت، تَمہِ پتہٕ روٗد سُہ گُناہس منٛز بیٚیہِ لٔگتھٕے۔ تٔمِس نوجوانس کیٛاہ وَنو، ییٚمہِ چشمو وُچھ سُہ دود، ییٚمہِ چشمو وُچھ سُہ مرض، یُس مرض تٔمِس ہلاک کرِ ہے، سُہ آو پروردگار سٕنٛدِ مشیت سۭتۍ واپس، لیکن اس کے باوجود اس کو گناہ میں مبتلا دیکھو، اس سے بڑھ کر بدنصیب کون ہے؟ تٔمِس نے نفس غٲلب گوٚو، ادٕ کیٛاہ گوٚوس؟ پٔزۍ پٲٹھۍ چھُ نفسس نِش شیطان تہِ ہٲرِتھ۔ خدا کی قسم، اگر اسہِ چھِ کران شیطان گمراہ، شیطان کٔمۍ کوٚر؟ شیطان مور نہٕ نفسنٕے، تٔمِس گوٚو کِبر غٲلب۔ کیٛاہ گوٚوس؟ یہِ چھُ نفسٕچ کیفیت اکھ، یہِ چھُ نفسٕچ کیفیت اکھ۔ تُہۍ وٕچھِو، یِم تہِ بٮ۪مارِ چھِ، یِمن روحٲنی بٮ۪مارِ چھِ، تِمن ہیٚکہِ نہٕ دُنیاہُک کانٛہہ تہِ ڈاکٹر علاج کٔرِتھ، تِمن کرِ علاج طبیب حاذق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابن کیٛاہ ییٚلہِ تقابل گژھان اوس، تقابل نفسس تہٕ قرآنس، نفسس تہٕ حدیثس، نفسس تہٕ رسولس، نفسس تہٕ دینس، تِم ٲسۍ نفس تراوان لتن تل۔ پتہٕ ٲسۍ دپان، وٕنکیٚس پزِ مانُن خدایہِ سُنٛد۔ کیٛازِ؟ خدا چھُ اتھ نفسس پٲدٕ کرن وول، تٔمِس چھُ پَے کتھ منٛز چھُ خٲر تہٕ کتھ منٛز چھُ شر۔ تٔمِس چھُ پَے کتھ منٛز چھُ خٲر تہٕ کتھ منٛز چھُ۔ بہٕ دِمہٕ مثال۔ مثال، قرآن، سورۃ الاحزاب۔ سورہ احزاب پٔرِو تُہۍ، 22مہِ سپارِ ہُنٛد پٔرِو تُہۍ دوٚیِم رکوع۔ 22مہِ سپارِ ہُنٛد، یِم نوجوان کرن سٹڈی، اس کے بعد دیکھیے آپ۔ کتھ اکھ چھِ وۄتھان۔ اللہ اکبر، کِتھ کٔنۍ چھُ پروردگار تربیت کران؟ پروردگارا، کرکھ نا اسہِ تہِ سُہ صلاحیت نصیب۔ سون یہِ بانہٕ رٹہِ ہے نا چانہِ قرآنِ پاکٕچ سُہ رحمتُک باران۔ یُس روٚٹ، ییٚمۍ قرآنن عمرِ فاروق بدلو، ییٚمۍ قرآنِ پاکن بٔڑۍ بٔڑۍ وحشی بدلٲے۔ سُہ قرآنِ پاک چھُ وٕنکیٚس تہِ موجود، لیکن أسۍ چھِنہٕ رٹنہٕ خٲطرٕ تیار کینٛہہ۔ کیازِ؟ صحابن اوس نفس، صحابہ ٲسۍ، نفس اوس شریعتس تابع، اسہِ چھُ شریعت نفسس تابع۔ اسہِ چھُ راتس دۄہس پٔرۍتو کٲنٛسہِ کٲنٛسہِ واز، ہے حضرت، یہِ مہ حظ کر، یہِ نہ حظ چھُنہٕ ٹھیٖک، یہِ حظ چھُ شریعتس خلاف، اورٕ چھُ اَکٕے کتھ یِوان۔ گرس منٛز نہ حظ چھُنہٕ ماحول سازگار کینٛہہ۔ کیازِ؟ تِمن چھُ نفسن سٲلمن اٹیک کوٚرمُت، اٹیک کوٚرمُت۔ قرآن وٕچھِو، ربِ کائنات فرماوان، وما كان لمؤمن ولا مؤمنة إذا قضى الله ورسوله أمرا أن يكون لهم الخيرة من أمرهم ومن يعص الله ورسوله فقد ضل ضلالا مبينا۔ یہِ آیتِ کریمہ چھُ أکِس چیٖزس سۭتۍ منسلک، وابستہٕ، کہِ نفس کِتھ کٔنۍ ترٛوو صحابو۔ حضرت زید بن حارث اوس صحابی اکھ، لۄکُٹ صحابی۔ یہِ کیٛاہ اوس؟ یہِ ہیوٚت مٔلۍ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، وقف کوٚرُن خدمت خٲطرٕ رسول نازنینس۔ کُس خاتوٗن؟ ییٚمۍ پنُن نفس، پنٕنۍ دولت، پنُن عزت حوالہٕ کوٚر رسول نازنینس۔ ٹاٹھہِ نبی، مےٚ چھُ واریاہ وُچھمُت، لیکن ژےٚ ہیوٗ کمال وول وُچھُم نہٕ کانٛہہ۔ یا رسول اللہ، مےٚ چھُ واریاہ وُچھمُت، لیکن ژےٚ ہیوٗ پاک دامن وُچھُم نہٕ کانٛہہ۔ یا رسول اللہ، مےٚ چھُ واریاہ وُچھمُت، لیکن ژےٚ ہیوٗ امیٖن تہِ وُچھُم نہٕ کانٛہہ۔ اَکٕے صوٗرت چھم باسان، پنُن پان کرہاے فدا یِمن قدمِ مبارکن۔ محمد عربیَس صلی اللہ علیہ وسلم۔ حضرت خدیجۃ الکبریٰ۔ سُہ نسبت، سُہ انسیت، سُہ محبت، سُہ الفت گٔیَس رسول کریم صلی اللہ علیہ وسلمن سۭتۍ۔ اَکہِ دۄہ ٲس، بخاری شریفٕچ روایت چھُ، اَکہِ دۄہ ٲس یِہوٚے حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا جبل نورس کھسان۔ ربِ کائناتن سوٗز جبرائیل علیہ السلام ٹاٹھہِ نبی صلی اللہ علیہ وسلم۔ ربِ کائنات فرماوان، اورٕ چھُ حضرت خدیجۃ الکبریٰ تۄہہِ خٲطرٕ زادِ راہ انان، تُہنٛدِ خٲطرٕ توشۂ زندگی انان، تُہنٛدِ خٲطرٕ کھٮ۪ن چٮ۪نُک سامان انان، پلو انان چھٔلِتھ۔ یا رسول اللہ، رب حض ونان أمِس خدیجۃ الکبریٰ ہس، ؤنۍزیو میانہِ طرفہٕ سلام۔ میانہِ طرفہٕ۔ حضرت خدیجہ پنُن پان وت، أمۍ ہیوٚت غلام اکھ، یس تِمن دۄہن سُہ اوس آزاد، لیکن چوٗنٛکہِ روومُت اوس مٲلِس ماجہِ، کس؟ روومُت اوس مٲلِس ماجہِ۔ أمۍ ہیوٚت یہِ مٔلۍ، أمِس گٔے بوٗلۍ۔ یُس یہِ مسجد منٛز بوٗلۍ چھِ نا گژھان، اتھ چھِ ونان بابُ بیع من یزید۔ یہِ چھِ پانہٕ کٔرمٕژ رسول رحمتن۔ کُس؟ 10,000، 30,000، 40,000، 50,000۔ اتھ منٛز چھِ مگر مایوسی گژھان ییٚتہِ۔ مثال، مسجد ہُنٛد کانٛہہ چیٖز چھُ ہیوٚن یا کُنہِ نیک کامہِ ہُنٛد کانٛہہ چیٖز چھُ ہیوٚن، پتہٕ چھِ أمِس بوٗلۍ گژھان۔ کیٛاہ چھُ گژھان؟ بوٗلۍ ییٚلہِ گٔے، اتھ منٛز ییٚمۍ 10,000 دِتۍ، پٮ۪ٹھٕ دِژ بیٚیہِ کرٛیکھ، ہے، میٛٲنۍ گٔے 20,000۔ بیٚکۍ دِژ کرٛیکھ، میٛٲنۍ گٔے 30,000۔ بیٚکۍ دِژ کرٛیکھ، میٛٲنۍ گٔے، ترمذی منٛز پٔرۍزیو، بابُ بیع من یزید چھُ امام ترمذی رحمۃ اللہ علیہن باب اکھ قٲیِم کوٚرمُت۔ یہِ بوٗلۍ اوس پانہٕ دِوان جناب محمد عربی صلی اللہ علیہ وسلم۔ وٕچھ اتھ منٛز مایوسی، اتھ منٛز گژھِ سمجھُن۔ 10,000 وول گژھِ نہٕ سمجھُن کہِ بہٕ گوس ذریعہ محروم۔ نہ، نہ۔ ہاں، یہِ چھُ۔ ییٚمۍ 10,000 دِتۍ نہ، تٔمِس ٲس وُسعت یِژٕے۔ کیٛاہ ٲس؟ ییٚلہِ سُہ پتھ ہٹیٛاونس، سُہ گژھِ نہٕ پتہٕ ہارُن، سُہ گژھِ نہٕ مایوس گژھُن کینٛہہ۔ رۄبن دوٚپ تتھ، چون ناو لیوٚکھ مےٚ امہِ نیک کامہِ ہٕنٛدٮ۪ن خریٖدارن منٛز، ژٕ تہِ گژھکھ نہٕ محروم کینٛہہ، اگر نہٕ ژٕ دِکھ تہِ کِہیٖنۍ۔ کیٛازِ رۄب چھُ فٲصلہٕ کران کٕمن پٮ۪ٹھ؟ لہذا منٛزٕ گژھِ سُہ نفر تہِ۔ تٲریٖخی روایت اکھ چھُ، حدیثو سۭتۍ چھُنہٕ یہِ ثٲبت کینٛہہ، لیکن ونان چھُ، لیکن سانہِ عبرت خٲطرٕ ونو۔ فرماوان، ییٚمہِ ساتہٕ یوسف علیہ السلامس خریٖدٲری گٔے، کیٛاہ گٔے؟ یوسف علیہ السلامس، لیکن ساتھ ونو، قرآن حدیثس منٛز چھُنہٕ یہِ کُنے جایہِ پوٚرمُت، تٲریٖخی روایت اکھ چھُ یہِ۔ لیکن عبرت خٲطرٕ چھُ، چانہِ تہٕ میانہِ عبرت خٲطرٕ یہِ ٹھیٖک۔ ییٚلہِ درٛایہِ، عزیزِ مصر چھُ یوسف علیہ السلامس مٔلۍ ہٮ۪وان۔ کیٛاہ چھُ ہٮ۪وان؟ اور یہِ بوٗلۍ ٲس عجیٖب۔ یہِ بوٗلۍ ٲس، وشروه بثمن بخس دراهم معدودة وكانوا فيه من الزاهدين۔ وقال الذي اشتراه من مصر لامرأته۔ رۄب دپان، یہِ آو کھوٚٹِس پونٛسس کٕننہٕ۔ کُس؟ یعنی، ہے عزیزِ مصر، اگر ژےٚ میون پیغمبر مٔلۍ تہِ ہیوٚتتھن، لیکن یوٗتاہ دیُتُتھ ژےٚ أمِس کم قۭمتھ، یہِ ہیوٚتتھن ژےٚ کھوٚٹٮ۪ن پونٛسن۔ کیٛاہ ہیوٚتتھن؟ اَتہِ چھِ بٕڈٕ موج اکھ تہِ پکان، یہِ چھِ پکان معموٗلی پنٕنۍ پوٗنٛجی ہٮ۪تھ۔ أمِس دوٚپُکھ، ہے بٕڈٕ موج، ژٕ کوٚت دوران؟ فرمونس، بہٕ ہٮ۪من یوسف علیہ السلام مٔلۍ۔ أمِس ؤتھۍ یورٕ، دوٚپنَس، موج، ژےٚ چھےٚ نا پتہ تَس کُس چھُ مٔلۍ ہیٚنہِ درٛامُت؟ تَس چھُ وقتُک بادشاہ مٔلۍ ہیٚنہِ درٛامُت۔ چٲنۍ چھَنہٕ تَتہِ حیثیتٕے کانٛہہ۔ قربان لٔگِو تَتھ جوابَس، میٛانیو نوجوانو۔ یہِ بٕڈٕ موج چھِ وَنان، مےٚ چھُ یہِ پتہ میٛٲنۍ اوقات کیٛاہ چھُ، مےٚ چھُ یہِ پَے بہٕ ہٮ۪کَن نہٕ یوسف علیہ السلام مٔلۍ ہٮ۪تھ کِہیٖنۍ، لیکن مےٚ چھُ اُمید یُتھُے روزِ قیامتٕکۍ دۄہ یوسف علیہ السلام سٕنٛدٮ۪ن خریٖدارن ہُنٛد ناو وۄتھِ، میون ناو تہِ تُلہِ پروردگار۔ میون ناو تہِ تُلہِ کُس؟ لہذا ییٚمۍ بوٗلۍ دِژ، کیٛاہ دِژ؟ بوٗلۍ۔ ہر کانٛہہ گژھِ دیُن۔ میٛٲنۍ حض 10,000، میٛٲنۍ حض 20,000۔ لیکن وۄنۍ گژھِ نہٕ تس، کُنہِ ساتہٕ چھُ کانٛہہ نفر، یاد تھٲیزیو، غبنِ فاحش نِش چھُ منع کوٚرمُت محمد رسول اللہ۔ یعنی بیٛاکھ مُسلمان پھساونہٕ نِش، بیٚکِس مُسلمانس کھُلہٕ دھوکہٕ دِنہٕ نِش، اَمہِ نِش کوٚر منع جناب رسول کائنات۔ کیٛاہ مطلب غبنِ فاحش؟ اکھ نفر چھُ اَمہِ موٗجوٗب بوٗلۍ دِوان، بہٕ پھساوکھ سٲلِم۔ تٔمِس چھُنہٕ رٹُن، تٔمِس چھُنہٕ یہِ چیٖز رٹُن، سُہ چھُ سیوٚدُے ونان، 50,000 پٮ۪ٹھ میانہِ طرفہٕ حض 1,10,000۔ یہِ کَمہِ موٗجوٗب؟ یہِ زِ بیٛاکھ دِیہِ 1,20,000، تاکہِ ہم پٮ۪ن سٲلِم۔ یہِ تہِ گژھِ نہٕ مقصوٗد آسُن، بولی دے دو۔ کیٛازِ بوٗلۍ چھِ دِژمٕژ پانہٕ جناب رسول کائنات۔ گۄڈٕ ؤنۍ تو مےٚ، تَتہِ کیٛاہ عالم آسہِ ہے، ییٚلہِ بوٗلۍ آسہِ ہے رسول پاک دِوان؟ صحابہ آسان نا زُو دِوان یورٕ۔ ییٚلہِ حضرت خدیجۃ الکبریٰ رضی اللہ عنہا چھِ مٔلۍ ہٮ۪وان حضرت زید بن حارثس، رسول رحمت چھِ أمِس پانس سۭتۍ تھاوان۔ کیٛاہ چھِس تھاوان؟ وۄنۍ گوٚو دٔرِتھ کتھ، زید بن محمد، زید بن حارث گوٚو مٔشتٕے۔ ربِ کائناتن کٔر آیات نٲزِل، ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين۔ گۄڈنیُک سبق وٕچھِو نوجوانو، ژےٚ تہٕ مےٚ خٲطرٕ۔ جوان گوٚو حضرت زید بن حارث رضی اللہ عنہ، لیکن یوٗتاہ ترٛووُن پنُن نفس پتھر۔ رسول رحمتو لوگ أمِس ونُن، زید بن محمد، یہِ چھُ مےٚ پنُن نیٚچُو۔ ربِ کائناتن کٔر تنبیہ، ما كان محمد أبا أحد من رجالكم۔ رسول کریم ہیٚکہِ نہٕ تۄہہِ منٛز کٲنٛسہِ ہُنٛد مول ٲسِتھ کینٛہہ، تُہنٛدیو مردو منٛز کٲنٛسہِ ہُنٛد مول ٲسِتھ کینٛہہ، یعنی منٛگتہٕ نیٚچُو بنہِ نہٕ نبی صٲبُن حقیٖقی نیٚچُو کینٛہہ۔ لہذا أمِس مہٕ ؤنِو زید بن محمد کینٛہہ، أمِس ؤنِو زید بن حارث۔ ییٚلہِ واریاہ وقتا گوٚو، أمِس چھُ مول موج پیٚتٕر نیران ژھانٛڈنہِ۔ اچانک چھِ تِمن أکِس بازارس کُن نظر پٮ۪وان۔ اتہِ آسان امہِ بازرٕ منٛز یہِ بچہٕ، یہِ نوجوان پکان، حضرت زید بن حارث رضی اللہ تعالیٰ عنہ۔ أمِس یِوان موج دوران دوران، پیٚتٕر دوران دوران، نالہٕ مَتہِ چھِس رٹان، گوٚبرا، یِمن ؤرین اَسہِ کباب گٔے، ژٕ کتہِ اوسُکھ؟ یہِ ووٚتھ اورٕ، نفس وٕچھِو قربان کیٛاہ اوسُن رسول رحمتس کوٚرمُت۔ یہِ ووٚتھ اورٕ، تُہۍ چھِو مےٚ مول موج، کیٛاہ؟ تُہۍ چھِو مےٚ مٲلۍ مٲجۍ، میں ایکسپٹ کرتا ہوں، تُہۍ چھِو میٲنۍ پیرنٹس، تُہۍ چھِو میٲنۍ والدین، تُہۍ چھِو میٲنۍ والدین۔ لیکن رسول رحمتن ہُنٛد دربار ترٛاونہٕ خٲطرٕ چھُس نہٕ بہٕ تیار کینٛہہ۔ نتہٕ ییٚلہِ مول موج وٕچھ، گُل چھُ پھلان، ماجہِ ہُنٛد ناو ؤنِتھ، مٲلۍ سُنٛد تذکر بوٗزِتھ، لیکن نفس کیٛاہ مور صحابو؟ رسول رحمتن نِش آے یِم، ٹاٹھہِ نبی، اَسہِ دیٖتون یہِ نیٚچوٗ واپس۔ رسول رحمتو فرموو، میانہِ طرفہٕ چھنہٕ کٕہٕنۍ تہِ زبردستی، تُہۍ پرٛژھِو زید بن حارثس پانے۔ تُہۍ پرٛژھِو زید بن حارثس پانے۔ یُتھُے زید بن حارثہ کھڑا آو کرنہٕ، اکہِ طرفہٕ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚکہِ طرفہٕ چھُ والدین، بیٚکہِ طرفہٕ چھُ انکل، چچا جان چھُ بیٚکہِ طرفہٕ۔ زید بن حارثس چھُ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، زید، ژٕ وَن، یِمو منٛز کُس کرہن ژٕ چوٗز؟ یعنی اختیار کُس کرکھ ژٕ؟ مٲلِس ماجہِ منٛز، بیٚکہِ اَنٛدٕ چھُ محمد عربی۔ زید بن حارث کیٛاہ چھُ وَنان، یَتھ أسۍ پننٮ۪ن الفاظن منٛز تعبیٖر کرو؟ ٹاٹھہِ نبی، ہتھ مال مٲلۍ مٲجۍ چانٮ۪ن قدمہِ مُبارکن قربان، بہٕ کوٚت حظ گژھٕ؟ یا رسول اللہ، بہٕ نہ حظ ترٛاوَتھ نہٕ کینٛہہ۔ مےٚ حظ گژھِ غم اگر تُہۍ مےٚ پانس نِش جُدا کٔرِو، لیکن رۄبن اوس چوٗنٛکہِ آرڈر کوٚڑمُت۔ توے وٕچھِو تُہۍ، قرآنِ پاکُک انداز چھُ أزی۔ یِم نوجوان آسن زانان، قرآنِ پاکس منٛز چھُنہٕ ابو بکر صدیق سُنٛد نامِ مُبارک تہِ کینٛہہ، عمر فاروق سُنٛد نامِ مُبارک تہِ کینٛہہ۔ بٔڑۍ بٔڑۍ جلیل القدر صحابی، چار یارِ باصفان ہُنٛد صراحتاً ذکر چھُنہٕ کٲنٛسے صحابی سُنٛد۔ کم و بیش چھُ علماء لیکھان، ییٚمہِ ساتہٕ خطبہ حجۃ الوداع دیُت رسول رحمتو میدانِ عرفاتس منٛز، تَمہِ ساتہٕ ٲسۍ 124,000 صحابی۔ کۭتیاہ؟ لیکن کٲنٛسے صحابی سُنٛد ناو چھُنہٕ قرآنِ پاکس منٛز کینٛہہ۔ أکسٕے صحابی سُنٛد ناو چھُ صراحتاً قرآنِ پاکس منٛز، سُہ گوٚو حضرت زید رضی اللہ تعالیٰ۔ أتھی سورہ احزابس منٛز، فلما قضى زيد منها وطرا زوجناكها لكي لا يكون على المؤمنين حرج في أزواج أدعيائهم۔ ییٚلہِ زیدن پنٕنۍ حاجت پوٗرٕ کٔر، اتہِ تہِ چھُ نفسس اکھ اصلاح۔ ییٚلہِ وۄنۍ أمۍ سٕنٛدِ نکاحُک مسلہٕ ووت، کیٛاہ ووت؟ نکاحُک مسلہٕ۔ اللہ اکبر، کیٛاہ مطلب عجیٖب۔ نبی صٲبس ٲس پۄپھتٕر بیٚنہِ اکھ، تٔمِس اوس ناو حضرت زینب بنت جحش۔ کیٛاہ ٲس؟ یہِ ٲس شٲہی خاندانٕچ کوٗر۔ نہ حظ، یہِ ٲس ونان فخرٕ سان ازواجِ مطہراتن منٛز، "اے، تُہُنٛد نکاح گوٚو زٔمیٖنس پٮ۪ٹھ، میون نکاح کوٚر پروردگارن۔"